لفظِ تجوید یہِ تجوید سان چھِ اَسہِ پَرناوان قۄرانِ پاک مَدٲرِسَن منٛز یہِ چھُ ٹھیکہٕ نِمُت مَدرَس والیوٕے حالانٛکہِ قۄرانہِ پاک دُرُست پَرُن ہر کٲنٛسہِ خٲطرٕ چھِ لٲزِم تہٕ ضروٗری کیوں قۄرانہِ پاک چھِ وَنان وَرَت تیٚلہِ قۄرآنہ ترتیٖلا یہِ چھا وَنان مَدرَس والٮ۪ن کِنۍ یہِ چھُ وَنان دُنیا والٮ۪ن ساروِیَن ییٚمۍ تہِ ایٖمان اوٚن قۄرانَس پٮ۪ٹھ تَتھ چھِ سُہ وَنان اَسہِ چھَنہٕ مگر فٕرسَت بُزرگَن اوس سَہَل وۄنۍ وٕچھَن جوانَن تہِ فٕرسَت ما چھَکھ ہے مہٕ حظ چھُ یِم تہِ کِنۍ جوانَن تہِ قۄرانہِ پاک ہیٚچھنَس فٕرسَت کِژھ ہے کِژھ حظ ڈِپلوما ڈِگری چھِ ییٚتہِ کَران شےٚ ریٚتۍ ہُنٛد کورُس ترٛےٚ ریٚتۍ ہُنٛد کورُس اَکہِ ؤری ہُنٛد کٔرٕس کیوں اُس کے باد اُس کو مادیت پڑی ہوتی ہے کہِ اُس کے باد مجھے جاب مِلے گا ٹھیٖک اِس قۄران کے لیے ڈِپلوما اُس کو نہیں کرنا تھا اِس لیے کہِ مجھے جاب مِلے گا بس اِتنا کرنا تھا کہِ کل قیامت میں محمد رسول اللہ صلی اللہ علیہ وسلم کہیں میرے خلاف مقدمہ دائر نہ کرے اور سُہ چھی خطرناک تیٚلہِ روزکھ ژٕ ہمیشہٕ بے روزگار اللہ تعالیٰ بچٲیِن اللہ تعالیٰ بچٲیِن اللہ تعالیٰ بچٲیِن اسے قۄرانہِ پاک کے ساتھ دِل لگی لگن ہونی چاہیے۔